باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو، class third, subject Kashmiri, date 17/9/2020، topic زبر۔ کیٛاہ گوٚو؟ یعنی یہِ چھُو تۄہہِ برونٛہہ تہِ پوٚرمُت، وۄنۍ کرو أسۍ رِوِجن اَتھ وٕنکیٚنَس، کیونکہ اَسہِ مۄکلو ہورٕ سیلبس۔ أتی یِیو تۄہہِ وارٕ سمجھ، تۄہہِ بیٚہیو ذہنَس منٛز۔ زبر کیٛاہ گوٚو؟ وٕچھِو یِتھ پٲٹھۍ، یَتھ اَچھرَس، اَچھر گوٚو الف سے لے کر بٔڑِس یَس تام، تَتھ چھِ وَنان سٲرسٕے اَچھر۔ یَتھ اَچھرَس پٮ۪ٹھ زبر لگان چھُ، یعنی یَتھ پٮ۪ٹھ یہِ لَگہِ، سُہ الف آسہِ، سُہ بے آسہِ، کیٛاہ آسہِ، یَتھ پٮ۪ٹھ یہِ لَگہِ، بولُن کیٛاہ چھُ گژھان؟ تَتہِ چھِ اَکھ خاص آواز نیران۔ سمجھ چھُوا یِوان؟ تَتہِ چھِ اَکھ خاص آواز نیران، مثلاً، اَتہِ چھِ گژھان آواز چینج۔ اوٚتام اوس یہِ الف، وۄنۍ گوٚو الف زبر آ۔ اوٚتام اوس یہِ بے، وۄنۍ گوٚو بے زبر با۔ یِتھَے پٲٹھۍ ژے زبر ژا، رے زبر را، سیٖن زبر سا، طوے زبر تا، بیترِ۔ مطلب گوٚو، اَتھ چھُ بیٚیہِ تہِ واریاہ سۭتۍ۔ ییٚمہِ وقتہٕ زبر یی لاگنہٕ، آواز چھِ گژھان چینج۔ زبرِ ہُنٛد استعمال تہِ کرٕ بہٕ تۄہہِ برونٛہہ کنہِ، تۄہہِ یِیو سمجھ۔ نوٗن زبر نہ، بے گوٚو نب۔ سمجھ چھُوا یِوان؟ نب چھِ وَنان آسمانَس۔ دال زبر دَچھ، چھِ گوٚو گوٚبرو دَچھ، یہِ بَنے اَتھ لفظ گوٚو۔ چھ زبر چھا، لام گوٚو چھل۔ نوٗن زبر نہ، سیٖن کیٛاہ سا گوٚو گوٚبرو نس۔ نوٗن زبر نہ، میٖم گوٚو گوٚبرو نم، شاباش۔ میٖم زبر ما، سیٖن گوٚو مس۔ ہے زبر ہا، شیٖن گوٚو ہش۔ سمجھ چھُوا یِوان؟ واو زبر وا، نوٗن گوٚو وَن، وَن وَنان چھِ جنگلس۔ سیٖن زبر سا، نوٗن گوٚو سَن، گاف زبر گا، ژھ گوٚو گژھ، میٖم زبر ما، دال گوٚو مد۔ رے زبر را، ٹھ گوٚو رٹھ۔ بیترِ، یعنی بیترِ گوٚو، اَتھ چھُ بیٚیہِ تہِ کیٛاہ تام سۭتۍ، تھٲیِو تُہۍ پوٗرٕ ذہنَس۔